أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم باس فیاض احمد ڈپٹی سرپن لیسر رفیع آباد حلقہ ایما ڈنڈوسا باسا ووتس یت وار پورس مز یتھی وار پور ووتس یت میسا وچھ یت کول کن یہ کول سا چھن ٹھیک کہ تو وچھ یہ کول کت پٹ کیا چھ یس یہ آب چھ یس کھسا سور یس روڈس پہ یت گسا وریا پرابلم یس یم گھر والن کھسا نیت یہ آب یت کیا چھ کم آمز یم پٹ یہ سرپن چھ بنیم تم پٹ کیا چھ کم آمز کر اس کرا گورنر صاحب اپیل مہربانی کر یس لگن کم بیس کر پی ایم جی ایس آر اینڈ وی ایس کر اپیل مہربانی کر مہربانی کر لگ مارچ مز کیا یہ گئی مارچ مز کن تہ حفظ کم لگن تھی وا یہ سرس مکان یا چکورس ماجی شریف سا یا چکورس کیا یہ سا کھسان یہ آب سا کھسان سورے یہ سا کھسان واریاہ پرابلم یہ سا زخ کم آمت کر یہ سا بیم ٹھوٹ تران کیا یہ سا گھس سر گھس ختم یہ ٹھوٹ ووٹ بیسا گھس یت کریں کم یہ سا گئی مارچ مز کم یہ کر اگر تھی یت کم کرو مارچس مز یہ سا واریاہ فائدہ یہ سا واریاہ فائدہ یہ سا گھس ضروری گھس یہ کم تھی وچھو سا یہ کول قبر کیا کیا تھی وچھو سا بیو سا ہو کیو دوب یہ سا گھس یہ سور یہ فٹ کرنا یہ سا زہ مز کم کرنا یہ سا مارچس مز کم لاگن کن تہ حالت مز اس کر گورنر صاحب اپیل آر اینڈ وی ایس پی ایم جی ایس اس امی ڈپارٹمنٹ امن کر اپیل یور یہ نظر مارچس مز لگ مہربانی کر